یعنی میون ناو یل اتیکو ختم اگر صبح نمیس کیا کہ امسو ناو میٹو میں بوٹ بوسس دپان دزار نچو اک یون میں پنی آئے منجت ناو زند کرن موجوب امی زیا پگا نچو تیل کھسا ناو میان روجا راشن کارڈ پہ کیا بوٹ یہ تا تی چونکس تم سجن میان کات بوجم اگر یہ اک قابل آسے یم سوچن جمع کرن رسٹور پگہ روز معاشرس مز یل حساب ہر کر پانس روش کن یہ کرن کورین روش میں امس ور کان سہار بس کران اپیل اگر امس واپس سوزن بس بل گنڈت سوزن سلام یم سوز مہد خدا سند خاطر یم سوزن امس واپس آر یتن سو اس ماج کورین ہند امس ور کان سہار امس ور کہین اچھے اگر بیاک لڑکہ آس امس دمہ بہ پنہ خوشی اجازت مگر یہ کہین امس پتہ جاج پھیرن پتہ جاجی گوڈن جہاد یم بین ٹور پالنے یم نکھ والنے ڈکھ والنے تاز یہ راش تک سہ اس امی جہد کھت جہد اس تھی جھٹ بت می کات بوز آت کیا چھ بس تمس اپیل کر یہ سوچن میون راشن کارڈ چھ فیصل امس پتہ ٹور کور چمس آپریشن دہ تین یہ جہد دل نی میان ٹور کور سن دہ انصفی یور گھر کی کیا امس پتہ امس ون فیصلس ون دماغ رسٹور واپس ان دماغ پہ دپت میں کہیں سہار امس ور میں کہیں سہار امس پتہ میں پاپ لگان کن صرف یہ امس ٹور بین بیس بہس امس پتہ پتہ نیا ولو فیصل صوب مول اس امس نیران کی صرف یہ بیس ماج پسر باقی کہین اچھے اڑ لچے مے دون کورین آمت آپریشن اکس تمت آپریشن بیس تمت پانس امس زپریشن پان تس ویس بہ امس پتہ پتہ نیران بسن یہ بسن یہ بسن ولو فیصل صاحب اسے ہٹک کم مگر ام تل پردہ یہ ووت تو گو جہد کر امس جہد گر اگر یہ ان پنن بین کرا پردہ امس جہد یہ باقی اس نمس کہین مگر تہ تہ جہد بس پن گوبرن تران اپیل اگر مہربانی کرہن امس کڑہن واپس یہ لائق امس گری جہد دپس تھی کر گر گہد ٹور ٹور کور نکھ تک پردہ اگر یہ تھو آرمی